یِمو رٔٹٕس بہٕ وَتہِ پٮ۪ٹھ ماجہِ پٔتھرو دۄہ، یِمو دیُت مےٚ مار۔ وۄنۍ گٔیَس بہٕ موٗمینَس تھانَس، تَتہِ ووٚنُکھ، دوٚپُکھ، "أسۍ ہٮ۪کو نہٕ اَتھ کِہیٖنۍ کٔرِتھ، تُہۍ گٔژھِو نایِٹ۔" گٔیَس نایِٹ، تَتہِ تہِ کٔڑٕس نٮ۪بَر، دوٚپُکھ، "ژٕ گژھ بَٹہٕ مالیُن۔" السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، آپ دیکھ رہے ہیں JK news alert updates اپنے بھائی عرفان کے ساتھ۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں پروینہ اختر کے بارے میں۔ دوستو، اس کا یہ کہنا ہے کہ ہسبینڈ مجھے بہت مار رہا تھا، اب وہ مجبور ہو گئی ہے پریس کالونی میں آنے کے لیے۔ دوستو، آخر ان دونوں میں سے غلطی کس کی ہے، آپ اس ویڈیو میں جان لیجئے۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ وَتہِ لویہومَن۔ کورٹہٕ منٛز ٲسِو آمٕتۍ تُہۍ؟ بہٕ ٲسٕس گرٕ کوٚر وۄنۍ پَتہ۔ مےٚ تھوٚوُکھ وۄنۍ 9 تٲریٖخ، دوٚپُکھ تَتھ تٲریٖخَس أمِس واتہِ یہِ ایپلِکیشن، أمۍ بَچہِ سُنٛد خرچہٕ سوز سا، بیٚیہِ سوز سا زَنانہِ ہُنٛد خرچہٕ، مۄکلیو، نیٛاے تۄہہِ لٔگِو پَتہٕ بیٚیہِ تٲریٖخ۔ دوٚپمَس، ٹھیٖک چھُ۔ نایٹہِ بَسان، مےٚ چھُ ناو پرویٖن پانَس۔ مےٚ اوس کورٹَس منٛز چَلان، 2.5 ؤری وٲتۍ مےٚ کیس چَلان، وۄنۍ اوس ڈایووزَن۔ میٛانہِ طرفہٕ گوٚو صُبحٲے سُہ ایگری، مےٚ کوٚر ساین، یہِ آو نہٕ مگر کِہیٖنۍ، أمِس ٲسۍ پونٛسہٕ دِنۍ آزٕ بٔچی کُنَتھ۔ مےٚ چھِ ایبنارمَل کوٗر اَکھ۔ یِمو رٔٹٕس بہٕ وَتہِ پٮ۪ٹھ ماجہِ پٔتھرو دۄہ، یِمو دیُت مےٚ مار۔ وۄنۍ گٔیَس بہٕ موٗمینَس تھانَس، تَتہِ ووٚنُکھ، دوٚپُکھ، "أسۍ ہٮ۪کو نہٕ اَتھ کِہیٖنۍ کٔرِتھ، تُہۍ گٔژھِو نایِٹ۔" گٔیَس نایِٹ، تَتہِ تہِ کٔڑٕس نٮ۪بَر، دوٚپُکھ، "ژٕ گژھ بَٹہٕ مالیُن۔" وۄنۍ ٲسٕس بہٕ خانیار نِش بۄن، یِم وٕچھ مےٚ ترٛیٚشوَے ماجہِ پٔتھٕر پَکان، یِم ژاے تھانَس منٛز۔ بہٕ ژایَس پوٚتُے تہٕ یِمو دیُت مےٚ تھانَس منٛز تہِ مار، مُنشی یَن ووٚن نہٕ کِہیٖنۍ۔ اَتہِ اوس باقٕے پُلیٖس، یِمو ژھٕنِس بہٕ اَتہِ کٔڑِتھ، "وۄتھ سا، نیر سا، نیر سا۔" یِم چھِ مےٚ 10 لَچھ رۄپیہِ منٛگان، بہٕ کَتہِ اَنہٕ 10 لَچھ رۄپیہِ؟ تُہۍ چھِو وَنان کورٹَس منٛز چھُ کیس، کورٹَن چھِ ڈایریکشن دِژمٕژ مینٹیننس دِیِو۔ مینٹیننس دِیِو بَچَس کُنَتھ۔ سُہ چھُ أمِس کھَسان 2 ؤرِیَن ہُنٛد۔ تۄہہِ کیٛازِ چھُ سُہ 10 لَچھ رۄپیہِ منٛگان؟ 10 لَچھ رۄپیہِ چھُ مےٚ وَنان مۄکلٕنَس۔ بہٕ ہسا ترٛاوَتھ اَدٕ یَلہٕ، مےٚ دِ 10 لَچھ رۄپیہِ۔ مار کَتٮ۪ن دیُتہوکھ؟ مار دیُت مےٚ أمۍ چوکہِ منٛز۔ کَتھ چوکہِ منٛز؟ ییٚتہِ خانیار چوکہِ منٛز۔ اَہَن حظ، اَہَن حظ۔ تہٕ پُلیٖسَن کوٚر نہٕ کٕہٕنۍ تہِ؟ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ یِمو ووٚن، یِمو ژھٕنِس بہٕ کٔڑِتھ، نیر سا، کر سا کم، خودکُشی کٔرِو پانَس۔ وۄنۍ کیٛاہ چھِ تُہٕنٛز ڈِمانڈ؟ بہٕ چھَس وَنان، مےٚ کٔرِو آزاد أمِس نِش۔ مےٚ چھُ بَچہٕ، سُہ ترٛٲیوُن یَلہٕ، مۄکلیو نیٛاے۔ مےٚ چھُ بَچہٕ پانسٕے نِش، مےٚ چھِ ایبنارمَل، یہِ چھُ پانہٕ ڈرٛگ کَران۔ یِم چھِ پانہٕ ڈرٛگ کَران، بیٚیہِ چھِ اِنجَکشَن کَران۔ اَہَن حظ، مےٚ چھِ تِم کاکد تہِ یِتھَے کٔنۍ، مینٹیننس بَچَس، مےٚ چھِ ڈایووز لیکھِتھ۔ روپیہ دوں گا، اس کو ڈیوورس دے دو اس لڑکے کو، اس کے وکیل کو بولتا ہے۔ گژھان، یہِ گژھِ مےٚ آزاد کَرُن، بیٚیہِ روٗزِن میٲنِس پانَس ذِمہٕ وار۔ أمۍ دیٛاونو مےٚ آز تام واریاہ پھِرِ مار۔ یہِ چھُ مےٚ وَنان، بہٕ مارَتھ ژٕ، وۄنۍ چھُے نہٕ ژےٚ یَتھ دُنیاہَس پٮ۪ٹھ روزُن کینٛہہ، ژٕ مارَتھ بہٕ، یا مار ژٕ پَنُن پان پانَے۔ أمۍ کھیٛانٲونَس بہٕ اَکہِ لَٹہِ تہِ زَہر۔ یہِ چھُ مےٚ وَنان، ژٕ مارَن۔ أمۍ چھےٚ موج تہِ وَنان، ژٕ مارُن یہِ۔ بیٚیہِ چھُ مےٚ میٲنِس مٲلِس، مول پُلیٖسَس منٛز، یِم چھِ میٲنِس مٲلِس دھمکی دِوان، أسۍ ہسا بڑاووتھ مُجٲہِدیٖن، أسۍ کَرو ہُہ، أسۍ کَرو مُخبِری، أسۍ ہسا کَرو یِتھ کٔنۍ، أسۍ ہسا کَرو۔ یہِ چھُ پانہٕ چرس چٮ۪وان، یہِ چھُ وَنان، بہٕ ہسا کَرٕ یِمَن مُخبِری مٲلِس چٲنِس۔ مےٚ کٔرۍتو آزاد، ییٖتِس کالَس بہٕ خودکُشی کَرٕ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، ہو سکتا ہے اس کے ساتھ انصاف مل جائے۔ دوستو، اور مجھے کمنٹ سیکشن میں یہ بھی ضرور بتا دینا ان دونوں میں سے غلطی کس کی ہے، کیونکہ ہسبینڈ اور وائف نے اسٹیٹمنٹ دیا ہے، ان دونوں میں سے کون سچ کہتا ہے، کون جھوٹ کہتا ہے، کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔